دارِ دارِ، جایہِ جایہِ چھُ اَمہِ مِمبرٕ۔ دارِ۔ کوتاہ چھُ وَدان؟ یتھ مِمبرس پٮ۪ٹھ زار زار چھُ وَنان سُنٛد پیغمبر۔ تانۍ کیٛاہ سپُد؟ ییٚلہِ وَتہِ صاحبِ لولاک دفعتاً ووٚتھ۔ یہِ ٲسۍ وَدان۔ کٲنٛسہِ روٗد نہٕ تاب۔ اصحاب تہِ ٲسۍ وَدان۔ یہِ وٕچھِو، زار زار وَدان اَتھ مِمبرس پٮ۪ٹھ پَنُن پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم یوٗتاہ چھُ وَدان، شاید ما پیٚیہِ مِمبرٕ پٮ۪ٹھ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان، مجلس منٛز تشریف فرماو امیر المومنین علیہ الصلوۃ والسلام۔ أمۍ کیٛاہ کوٚر؟ ؤنِو پٔتِمن حضرت امیرو۔ تانۍ یُس پانہٕ روٗزِ غٲبِ۔ کیٛاہ چھُس وَنان؟ لگہٕ نثار۔ تُہۍ کیٛازِ چھِو ییٚمہِ ساتہٕ یہِ سوال کرن وول چھُ جناب امیر المومنین علیہ السلام، بس فقیر احمد سوال، اَمہِ سۭتۍ گوٚو زیادٕ بے حال۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم دَپان، وۄنۍ چھُ زار زار وَنان۔ زار زار مِمبرس پٮ۪ٹھ وَنان۔ اما جواب چھُسا وَنُن امیر المومنینس؟ اما کیٛاہ جواب چھُ وَنان؟ بہٕ دِمہٕ پَتہٕ تۄہہِ تکلیٖف۔ یِم تۄہہِ تکلیٖف دِنہٕ کَرو۔ دوٚپُن، ٲس نہٕ واتناو یا علی۔ اوترٕ ووٚنُم لیٚکھُن وٕچھ تہٕ پیٖس ترٛاوَے۔ بَنہِ یَتھ رٮ۪تَس۔ امام حسین آمُت چھُ تشہیٖد۔ مےٚ مُشکِل یا علی، وُنہِ میون دِل آرامٕے۔ کس تام یتیٖم چھُ۔ چون حسنین۔ کیٛازِ؟ یہِ چھُ بوٗزمُت، یِتھ پٲٹھۍ اوس پوشن پٮ۪ٹھ آسان للہٕ وان۔ کس تام یتیٖم چھُ۔ یِتھ پٲٹھۍ اوس للہٕ وان پوشن پٮ۪ٹھ امام حسنس، امام حسینس۔ یعنی، مےٚ آو یاد، یِتھ پٲٹھۍ کٔرِکھ ملجم، یِتھ پٲٹھۍ کٔرِکھ تِمو ملجم ییٚتہِ ماہِ مُبارکس منٛز، ییٚمہِ ساتہٕ سُہ طوٗفان نوٗح ماہِ رمضان واتہِ، ییٚلہِ اَتھ نوٗر سراسر۔ اما ییٚلہِ سُہ وقت ووت، ییٚلہِ اَتھ نوٗر سراسر آو، قد قتل امیر المومنین۔ دپان ییٚمہِ ساتہٕ یہِ صدا حسنین گوٚو کران آے بارے، تُلُکھ پنُن بابہٕ واتنووُکھ دولت سرا۔ اما تُہۍ چھِو زانان، ییٚمہِ ساتہٕ بہٕ 21مہِ ییٚمہِ دُنیا منٛز درٛاو، جناب امیر المومنین علیہ الصلوۃ والسلام نکھ دیُت توبوٗدس امام حسن، امام حسینس۔ دپان درٛاے، ییٚلہِ توبوٗد کوٚڑُکھ، دپان جناب زینب کبریٰ سلام اللہ علیہا جامہٕ چاک کٔرِتھ صدا دِوان پتہٕ پتہٕ پننِس بابس۔ آہ بابا۔ باسان چھَکس بلاے لگے۔ ٲسۍزیو تَمہِ ساتہٕ، ییٚلہِ مےٚ کربلاہَس منٛز بٲے پنٕنۍ تباہ کَرِ۔ ییٚمہِ ساتہٕ نہٕ مےٚ کانٛہہ دردن آسہِ، ییٚمہِ ساتہٕ نہٕ علی اکبر آسہِ، نہٕ محمد حسن، نہٕ حضرت عباس آسہِ۔ دَپان، ییٚلہِ وۄنۍ سُہ وقت ووت، کربلاہَس منٛز چھِ ناد ناد دِوان جناب زینب کبریٰ پنٛنِس بابس۔ تَمہِ وقتہٕ، ییٚمہِ ساتہٕ خیمہٕ آو خیمہٕ آو اوٗرۍ کرنہٕ، امام حسین علیہ السلام سٕنٛدٮ۪ن بصٲرِ یَلہٕ کران اورٕ دَپان، تَمہِ ساتہٕ آو نیزٕ یَتھ جِگرَس۔ تَمہِ ساتہٕ ییٚلہِ جناب زینب کبریٰ کٔڑٕکھ، بنیان مکرم کٔڑٕکھ، ییٚمہِ ساتہٕ دَپان، یہِ کٔڑٕکھ، أمۍ گٔے ناد دِنۍ فضہ۔ فضہس ووٚنُن، ژٕ گژھ سعدس، تٔمِس وَن میٛٲنۍ شیٚچھ، بہٕ شیٚچھ سوزان سعدس۔ جناب زینب کبریٰ، اَتھ آے مٲلِس تباہ کوٚر سعدس۔ مےٚ بوٗزِو أکِس أکِس آلو، یَس توفیٖق آسہِ جناب زینب کبریٰ سٕنٛدِ ناوٕ روزِ سعد۔ کیٛاہ چھُ شیٚچھ سوزان؟ تھووُم نہٕ کینٛہہ باقٕے۔ اعتماد اوس۔ ژےٚ اگر نیُن چھُے کوفہٕ، ژےٚ چھُے نِنہِ شام، اَسہِ تہِ دِ قطرٕ رحمٕچ۔ کیٛازِ چھَس التماس کران؟ دوٚپنَس، سعدو، ژٕ کیٛاہ بَلاے مارگس؟ وۄنۍ قیامت تام یِوان۔ سعدٕ، بہٕ نہ اوسُس أکِس ساتس تہِ وسان سوائے پننِس بٲیِس حسینس۔ از اَکہِ لٹہِ گژھِ جدا پننِس بٲیِس امام حسینس نِش۔ دپان سعدن کوٚر التماس قبوٗل۔ دوٚپنکھ، نِیِو أسیٖر پٲٹھۍ قتل گٔمٕتۍ۔ اَمہِ قصدٕ کوٚرُن قبوٗل، ییٚمہِ ساتہٕ جناب زینبہِ پننٮ۪ن باین ہُنٛد احوال واتہِ وٕچھِ، شاید ما کرِ یی قضا جناب زینبہِ۔ اَمہِ قصدٕ کوٚرُن قبوٗل۔ دپان ییٚمہِ ساتہٕ جناب زینبہِ کُبریٰ اوٗنٹس کوٚرُکھ سوار، وٲتۍ اَتھ قتل گاہس منٛز۔ دپان پھیران چھِ أتی، پھیران چھِ أتی، ژھانڈان چھِ پننِس بٲیِس حسینس۔ بہٕ چھُس زانان، بدنس چھِنہٕ اَتھ یا سر سۭتۍ، نرم لباس سۭتۍ، بیٚیہِ رحم چھِ ترٛٲومٕتۍ یِم تمام بدنام۔ اَتھِ چھُنہٕ یِوان حسین۔ جناب زینبہِ کُبریٰ ژھانڈان پننِس بٲیِس حسینس۔ اما سُہ حال چھُ بچان، یِوان چھُنہٕ پہچاننہٕ جناب زینبہِ کُبریٰ سُنٛد حسین۔ مےٚ دپان تام پیٚیَس نظر أکِس بدنس کُن۔ یہِ وُچھُن مےٚ زٔمیٖنس پٮ۪ٹھ، آسمانس پٮ۪ٹھ، میٖرن درمیان۔ دوٚپُن، یِہوٚے چھُ میون بوے حسین۔ کیٛازِ 30,000 کماندار ٲسۍ کران تیٖر باران امام حسین۔ اما ییٚلہِ اَتھ بدنس نِش وٲژ جناب زینبہِ کُبریٰ کیٛاہ کوٚرُن؟ گۄڈٕ بِہِو تُہۍ پتھر۔ تَوَے چھُس بہٕ پانہٕ پَتھر بیٚہوان۔ ییٚلہِ پانہٕ پَتھر بیٚہوان، دَپان، سر چھوٚن اَتھ، سر چھوٚن اَتھ زٔمیٖنَس، رویَس منٛز کھاد، آبَس دیُتُن پنٛنِس بٲیِس۔ شام درٛاے سٲے بایو، کینٛہہ چھَے نہٕ خبر۔ میانہِ بایہِ، مےٚ کَرے التماس سادس، مےٚ دَپیٛاو بہٕ وٕچھے بُتھ، اما ییٚتہِ چھُ ژھوٚرُے بدن، سُہ چھُ بدن یَتھ نہٕ کانٛہہ زخمو سِوٲے کانٛہہ جاے چھِ، وٕچھ حظ جناب زینبِ کُبریٰ، اَتہِ کیٛاہ کوٚر جناب زینبِ کُبریٰ؟ سٲلِم جناب زینبِ یَلہٕ کران، وٕچھنَس ییٚلہِ۔ وٕچھ تہٕ پیش کیٛاہ مےٚ آوے چانہِ مانہٕ۔